بہٕ ژھُنہوس أچھ أڑۍ کٔڑِتھ، ہے، یہِ ہسا چھُ گُستاخ، أمۍ ہسا ووٚن نوٗپُر شرما چھُ ٹھیٖک وَنان۔ کب میں نے بولا؟ بدقسمتی چھِ یہِ کہِ أسۍ مُسلمان چھِ اکھ أکِس صرف دستار والنس منٛز مشہوٗر، اَتھ منٛز چھِ أسۍ طاق تہٕ ایکسپٲرٹ، اکھ أکِس بدنام کرنس منٛز۔ 12 مِنٹن کیٛاہ اوس مےٚ ووٚنمُت؟ یِژٕے 8 سیکنڈن ہٕنٛز کلپ کٔڑٕکھ۔ میں بولتا ہوں محمد مر چکے ہیں، وٕچھ سا وہابی ووٚن محمد مر چکے ہیں۔ یِم تہِ باقٕے قرآنس ترٲوِتھ باقٕے مذہبی کِتاب چھِ، قرآن کو چھوڑ کر جتنی بھی کتابیں ہیں، علماء کی کتابیں آپ نے پڑھی ہوں گی یا دروس وغیرہ دیکھے ہوں گے، وہاں پر سب جگہ 1000 تحریفات کے بعد، یہ بھی ایک اللہ تعالیٰ کا فضل ہے، 1000 تحریفات کے بعد تب بھی ان کتابوں میں اللہ کے نبی کا ذکر ہے۔ مثلاً گاسپل آف جان، یُس زن أسۍ بایبل چھِ وٕچھان، گاسپل آف جان، انجیل یوحنا، chapter number 16, verse number 12 to 14. Jesus Christ, peace be upon him, said, "I have many things to say unto you, but ye cannot bear them now. For he, when the Spirit of truth shall come, he shall guide you unto all truth. He shall show you things to come, he shall glorify me." معنی گوٚو، سیدنا عیسیٰ علیہ السلام چھُ پننٮ۪ن حوارین ونان، "ہیو، مےٚ ہا چھُو تۄہہِ بیٚیہِ تہِ کینٛہہ کتھٕ وننہِ، مگر تۄہہِ نہ ژٲلِو نہٕ تُہۍ وٕنہِ تِمہٕ، تۄہہِ ترنو نہٕ فکرِ تِم کتھٕ۔ مگر ییٚلہِ سُہ یی، سُہ ہایو تۄہہِ سٔز وتھ، سُہ کرِ مےٚ تعریٖف اور سُہ ونہِ باقٕے چیٖز تہِ۔" سکالر آف the Bible چھِ ونان، دپان، یہِ چھِ پیشن گویی نبی کریم علیہ الصلوۃ والسلام۔ یہِ چھِ انجیل یوحنا، گاسپل آف جان۔ بلکہِ ییٚلہِ أسۍ، یہِ چھِ یہِ عیسیٰ ہٕنٛز کِتاب، ییٚلہِ أسۍ وٕچھو پرٛون عہد نامہ، Book of Isaiah, chapter number 29, verse number 12، یا آیت نمبر آسہِ 5، تَتھ منٛز چھِ لیکھِتھ زبردست آیت، "The book shall be given to the unlettered prophet. When it will be said to him, 'Read,' he will say, 'I am not learned.'" مےٚ چھِ گرِ بایبل تہِ کٲشِر، انگریزی تہٕ اردو تہِ، بہٕ ہٮ۪کہٕ تۄہہِ کُنہِ وِزِ ہٲوِتھ۔ مےٚ چھِ یِم آیات پرِمَژ، تعجب چھُ انسان گژھان کہِ اللہ تعالیٰ سٕنٛز حکمت کیٛاہ چھِ۔ تَتھ منٛز چھِ 1000 بکواس آیہِ لیکھِتھ، مگر یہِ آیت تہِ چھِ دپان، وحی تہٕ کتاب تہٕ رسالت یی تٔمِس نبیَس دِنہٕ، جب ان سے کہا جائے گا کہ پڑھیں، he will say, "I am not learned." سُہ وَنہِ، "بہٕ چھُس نہٕ پوٚرمُت۔" ییٚلہِ أسۍ وٕچھان چھِ صحیح بخاری، کتاب بدء الوحی، کتاب نمبر 1، باب نمبر 1، حدیث نمبر 3۔ ییٚلہِ سیدہ خدیجہ رضی اللہ عنہَس نِش آیہِ دوران تہٕ دپان، "زملونی، مےٚ دِتَے ژادر، کُس تام عام۔" کیٛاہ دٔلیٖل؟ "لقد خشیت علی نفسی، مےٚ چھُ باسان میٲنِس جانِ مبارکس چھُ خطرٕ۔" کیٛاہ؟ کُس تام نفر آو، تٔمۍ دیُتُم سیٖنے مبارکس چیٖز، دوٚپُن، "اقرأ۔" مےٚ کیٛاہ ووٚن؟ "ما انا بقارئ، میں پڑھا لکھا۔" تُہۍ چھِو، یہِ چھِ آیت گژھان نٲزِل کر؟ 1400 ؤری برونٛہہ، بایبل منٛز چھُ گۄڈَے۔ بلکہِ یِم کُفار ٲسۍ تہِ ہیٚنٛدۍ چھِ، یعنی یہِ کران، توہیٖن کران۔ ییٚلہِ أسۍ وٕچھان چھِ تِہِنٛز تہِ یِم کِتاب، حالانکہِ تِمن چھُنہٕ اتا پتا کِہیٖنۍ، ہُتھے توتہِ کم سے کم پاے چھےٚ، توراتس تہٕ انجیلس ہٕنٛز بگڑی ہوئی شکل ہے Bible, old testament, نیو ٹیسٹمنٹ۔ مگر مہابھارت، گیتا، یہِ چھِ ویسے مِتھ، یہِ چھِ لیٚچھمٕژ رشی مُنیو۔ مگر یِم زن یِمن ہایر اتھارٹی چھِ، وید، رگ وید، سام وید، یجر وید، اتھروا وید۔ اتھروا وید ییٚلہِ وٕچھان چھِ أسۍ، بُک نمبر 20، ہِم نمبر 127، منتر نمبر 6۔ اوم جتاوُپشرُت نراشنگسٹیشم شہشرا نویتم چکورم ماردشمے شدومہے۔ اے بوٗزِو، اکھ نراشنس یِیو، یُس بہٕ پننِس حفاظتس منٛز تھاوان 60,090 دُشمنو نِش۔ دیوبندی عالم چھُ اکھ مفسر، ناو ہٮ۪مہٕ نہٕ بہٕ کینٛہہ، دپان ییٚمہِ وقتہٕ مکس منٛز آبٲدی ٲس خلاف حضرت رسول کریمس صلی اللہ علیہ وسلم، تمہِ وِزِ ٲس ایگزیکٹ تِمن ہٕنٛز پاپولیشن، تِم ٲسۍ برابر 60,000۔ نراشنگس، نر گوٚو مرد، شنگسا گوٚو أمِس تعریٖفی کران۔ گوٚو، اَتھ چھِ أسۍ وَنان انگریزی پٲٹھۍ پریز وٲردی۔ ییٚلہِ أسۍ وٕچھو محمد تہٕ احمد چھِ وٕچھان، اَمیُک مطلب گوٚو ییٚمۍ سٕنٛز تعریٖف آیہِ کرنہٕ یا یِم زیادٕ تعریٖف کٔرۍ، تٔمۍ کٔرۍ رۄبہٕ سٕنٛز زیادٕ تعریٖف اور تِمن ہٕنٛز تعریٖف چھِ یِوان زیادٕ۔ گوٚو نراشنگس، وٕچھ زن أمِس بیٛاکھ منتر چھُ، منتر نمبر 7۔ تَتھ منٛز چھُ تِہُنٛد نامِ مبارک محمد تہِ موٗجوٗد، صلی اللہ۔ اگیان ہیتو کرت محمداندھکارم ناشم ودھایم ہی تتو دویتہ کہا۔ اگیان ہیتو کرت محمداندھکارم ناشم ودھایم۔ دپان اگیان، گیان گوٚو علم، اگیان گوٚو لا علمی، جہالت، ڈیز آف the ignorance. ییٚمِس عربس منٛز مبعوث اوس گژھنَے رسول کریم صلی اللہ علیہ وسلم، تِم ٲسۍ وَنان، یِم چھِ وُنہِ جہالتس منٛز۔ دپان تمہِ وقتہٕ یی اکھ نفر، تٔمِس آسہِ ناو محمد صلی اللہ علیہ وسلم۔ سُہ کیٛاہ کرِ؟ ناشم ودھایم۔ سُہ کرِ اتھ جہالتس، اتھ انہِ گٔٹِس، شرکس تہٕ کفرس کرِ سُہ ناش۔ وٕچھتو سورہ ابراہیم، من الظلمات۔ وۄنۍ کتہِ تِمن پتہ؟ مےٚ ونے اوترٕ یِہے کتھ، مگر بہٕ چھُس ونان کٲشُر قوم کوٗتاہ انٹلیکچُول چھُ، زبردست۔ بہٕ ژھُنوس أٹھۍ أٹھۍ کٔڑِتھ، ہے، یہِ ہسا چھُ گُستاخ، أمۍ ہسا ووٚن نوٗپُر شرما چھُ ٹھیٖک ونان۔ کب میں نے بولا؟ کیا یہ ہو سکتا ہے؟ آ گیو مسلہٕ کہِ لڑٲے، نہ سا 8 چھا کِنہٕ 20 چھا؟ أسۍ چھِ توتہِ مُسلمان۔ کیا کوئی بندۂ مومن یہ کہہ سکتا ہے کہ کوئی گستاخی کرنے والے کو ہسا ووٚن ٹھیٖک تہٕ بس نبیَس کرٕ بہٕ دفاع کِہیٖنۍ نہٕ؟ لعنت اللہ علی الکاذبین۔ مےٚ ووٚن واقعی منٛز تٔمۍ ژٲر نہٕ لیکھ کینٛہہ۔ یعنی نوپور شرما نے جو بات کہی ہے، واقعی میں اس نے کوئی گالی وغیرہ نہیں دی ہے، اس نے ایک اعتراض کیا ہے۔ یہِ پٲٹھۍ سب آو لفظ استعمال کرنہٕ، سب۔ تٔمۍ کوٚر اعتراض، تٔمۍ ووٚن نکاحس پٮ۪ٹھ، ہاں، لفظ یُس زن تٔمۍ سُنٛد لہجہٕ اوس، یُس تٔمۍ سُنٛد ارادٕ ٲسۍ، یُس زن تٔمۍ سُنٛد طریٖقہٕ اوس، سُہ اوس گُستاخانہ، تتھ کُس کوٚر انکار؟ مگر اتھ چھِ ونان کۄکرن چھکُن مۄختہٕ۔ مےٚ ووٚن توے انگریزی منٛز چھِ ونان کنفلکٹ اپروچ تہٕ کانکارڈنس اپروچ۔ اتھ کرٕ بہٕ وضاحت، مگر وقت چھُنہٕ کِہیٖنۍ مےٚ، وقت آسہِ سپدیو۔ یعنی ہم مانتے ہیں کہ اس نے جو ہے، تیٚلہِ چھِ سٲری عٲلِم ڈٔلمٕتۍ پوٗرٕ دُنیاہَس منٛز، اس نے تو گستاخی کی، مگر جو دوسرا ویڈیو ہے نا، تٔمۍ ووٚن نا، میرے تتو اگر خراب ہے، بیکار ہے، مجھے بتائے، میں کسی سینئر کلیرک، اسلامک کلیرک کو بولتی ہوں، مجھے بتائے، میں اپنا بیان واپس لیتی ہوں۔ اگر میں غلط ہوں تو میں انوائٹ کرتی ہوں کسی سینئر اسلامک کلیرک کو، آئیں اور بتائیں کہ میرے تتھیہ بیکار ہیں، میرے تتھیہ ٹھیک نہیں ہیں، تو میں اپنے بیان کو واپس بھی لوں گی۔ مےٚ ووٚن تی حکمتن کہِ آ، اگر ژےٚ واقعی منٛز شوق چھی، بوز صحیح کیٛاہ چھُ۔ اور توے ووٚن مےٚ، بیٚیہِ ووٚن مےٚ، تٔمۍ ؤنۍ کتھ صحیح، مےٚ کتھ ووٚن کتھ صحیح؟ مسلمانو، أڑی کتھ چھُ گۄناہ ونُن۔ مےٚ ؤنۍ یہِ کتھ صحیح، آ، جو یہ اس کا کرکس جو تھا۔ وۄنۍ اگر بہٕ وٕنکیٚس بیٚیہِ ونہٕ، آز روزِ بیٚیہِ ٹایم، پتہٕ ونہٕ بیٚیہِ، پتہٕ بنہِ نٔو کلپ مےٚ پلگ، اس لیے ونٕے نہٕ بہٕ۔ میں ایک ہی جملہ کہوں گا۔ آز چھِ کینٛہہ ماڈرن مُسلمان، they are trying to prove that the age of Aisha was not 9, it was 19. This is very unfortunate. یَتھ منٛز مشہوٗر اکھ گُمراہ چھُ جاوید احمد غامدی، یِم زن کِتابن سۭتۍ شغوف آسہِ تِمن آسہِ پتہ، ریشہِ بغٲر نفر چھُ یہِ اکھ۔ یہِ اوس گۄڈٕ جماعت اسلامیہ سۭتۍ، تو وۄنۍ کٔرۍزیون تُہۍ سٔرٕچ کینٛہہ یوٗٹیوٗبَس پٮ۪ٹھ تہٕ پَتہٕ گٔژھِو تُہۍ، ہے، یہِ چھُ زبردست۔ آج بہت سارے سنتے ہیں ان گمراہ انسانوں کو، یِتھ پٲٹھۍ انجینئر مرزا علی چھُ، یِتھے پٲٹھۍ چھُ یہِ تہِ غامدی تہِ۔ ان میں یہ روایت بھی عام ہو گئی کہ حضرت عائشہ کی عمر 6 سال تھی جب ان کی شادی ہوئی، نکاح ہوا اور 9 سال کی رخصتی ہوئی۔ تو یہ بالکل غلط روایت ہے، اس کی کوئی بنیاد نہیں ہے۔ میں نے اس کے اوپر تفصیلی تجزیہ کر کے بتا دیا ہے کہ جو مواد فراہم کیا گیا ہے وہی اس کی نفی کر دیتا ہے۔ تو اس لیے یہ بالکل بے بنیاد بات ہے، ایسی کوئی چیز نہیں تھی۔ تمام تفصیلات کو سامنے رکھنے سے معلوم ہوتا ہے کہ ان کی عمر اس موقع پر جب شادی کا فیصلہ ہوا تو 18، 19، 20، بلکہ اس سے بھی زیادہ تھی، اور رخصتی تو اس کے کئی برس کے بعد ہوئی۔ غامدی چھُ ونان، اور یہِ بہٕ تھاوٕ گۄڈے تۄہہِ ؤنِتھ، غامدی چھُ ونان یاجوج ماجوج چھِ آمٕتۍ، تِم چھِ یِمے رشین، چاینیز، منگولین وغیرہ۔ دَپان ریش تھاوُن تہِ چھُنہٕ فرض کِہیٖنۍ۔ سر سید احمد خان آسہِ ناو بوٗزمُت، ییٚمہِ پٮ۪ٹھ ناو پٮ۪ٹھ تُہۍ تھاوان چھِو کالنی ناو، وہ کہتا ہے جن بھی نہیں ہے، فرشتہ بھی نہیں ہے۔ اس لیے چھِ یِم تِم کَتھٕ آسان، یِم چھِ عام نفرن گژھان کَلہٕ پٮ۪ٹھ، ہے، أمۍ کیٛاہ ووٚن؟ کیونکہ انہوں نے بیچاروں نے کبھی کتاب کھولی نہیں، تِم چھِ آسان صرف آسان أتھۍ سۭتۍ ہیوٚر ہیوٚر کھالان، انسٹاگرام تہٕ فیس بُک، تٔمِس ما چھِ اَمہِ پَتہٕ پَیی دُنیا کَتہِ چھُ۔ گوٚو، I was trying to prove that what she quoted، یہِ أمۍ بدبخت گُستاخ نُپُر شرمن ووٚن کہِ نبی رحمت علیہ الصلوۃ والسلام کوٚر 9 ؤرشہِ خاتوٗنہِ سۭتۍ نکاح۔ میں نے کہا، اس نے یہ بات صحیح بولی۔ کیٛازِ ووٚن مےٚ یہِ کَتھ؟ تِکیٛازِ آز چھِ غامدی فرقہ تہٕ کینٛہہ چھِ دیوبندی تہِ، ناو ہٮ۪نہٕ سۭتۍ چھِ مجبوٗر گژھان۔ وہ بولتا ہے کہ نہ، یہِ نسا اوس نہٕ 9 کینٛہہ، یہِ اوس 19۔ وٕچھ سا دٔلیٖل کیٛاہ چھِ دِوان۔ اے، خبر الم گلم۔ دَپان، یہِ ہسا اوس اصلی 19، 19۔ اَتھ پیوٚو 10 ؤسۍ، اَتہِ روٗد 9۔ یعنی عربی پٲٹھۍ چھِ أسۍ وَنان أسۍ 19، 19 گوٚو 19۔ دَپان عشر ووٚنکھُے نہٕ، تِسوے ووٚنُکھ، سُہ گوٚو 9۔ یِتھَے پٲٹھۍ اوس نہٕ یہِ 6 ؤری کینٛہہ، 6، 1، 2، 3، 4، 5، 6، 7، 8، 19۔ ہاں، 1، 2، 3، 4، 5، ایسے بچن تہِ پتہ۔ کہتے ہیں، یہ 6 نہیں تھا، یہ تھا 16، یہ اوس 16، مگر اس کی کوئی دلیل نہیں ہے۔ بس آو تِم ماڈرن، بس ووٚنُکھ، یہ جھوٹ ہے۔ صحیح بخاری پٮ۪ٹھ چھُ اُمتُک اجماع کہِ سۄ چھِ سٲری حدیث صحیح، مرفوع متصل روایات۔ صحیح بخاری منٛز چھِ روایت، حدیث نمبر 5133، سیدہ عائشہ رضی اللہ عنہا ونان پانے، مےٚ کوٚرُکھ نکاح 6 ؤری کہِ وٲنٛسہِ منٛز اور رۄخصتی گٔیم 9 ؤری کہِ وٲنٛسہِ منٛز۔ پتہٕ روٗزُس نبی سٕنٛدِس نکاحس منٛز کٔژن ؤرین؟ بیٚیہِ 9۔ 9 9 18 ؤرین۔ اگر وۄنۍ 18 ؤرین کہِ، یعنی ییٚلہِ نبی کریم علیہ الصلوۃ ییٚمہِ دُنیا تشریف نیوٗ، انتقال پُر ملال کوٚر، تَمہِ وقتہٕ ٲس تِمن 18 وٲنٛس۔ 19 وٲنٛس منٛز کَتہِ گوٚو خانٛدر؟ تیٚلہِ اوس اَتھ ؤرِیَسٕے۔ ژٕ چھُ میتھمیٹِکل ایرر کیٛاہ چھُ اَتھ؟ مگر اَتہِ کیٛاہ چلہِ؟ یہاں تو ہمارے مفتی صاحب نے کہا، ہمارے فلاں نے کہا۔ اور یُس یہِ اعتراض آو تُلنہٕ کہِ نسا لۄکچہِ کورِ کیٛازِ گوٚو خانٛدر، اَتھ پٮ۪ٹھ چھِ تِم کینٛہہ evidences with reason, logic and science، بیٚیہِ چھِ تِم کینٛہہ رِوایات، تِم کینٛہہ دلائل، یہِ وننس منٛز مےٚ وقت لگہِ۔ مگر بدقسمتی چھِ یہِ کہِ أسۍ مُسلمان چھِ اکھ أکِس صرف دستار والنس منٛز مشہوٗر، اتھ منٛز چھِ أسۍ طاق تہٕ ایکسپرٹ، اکھ أکِس بدنام کرنس منٛز۔ اوترٕ ووٚن مےٚ حدیث، مےٚ ووٚن سیدنا ابو بکر صدیق رضی اللہ عنہ ووٚن کہِ فمن کان منکم یعبد محمدا فان محمدا قد مات۔ یہِ چھُ عربی پٲٹھۍ صحیح بخاریس منٛز 1241 حدیث۔ 12 منٹن کیٛاہ اوس مےٚ ووٚنمُت؟ یِژٕے 8 سیکنڈن ہٕنٛز کلپ کٔڑٕکھ۔ میں بولتا ہوں محمد مر چکے ہیں، وٕچھ سا وہابی ووٚن محمد مر چکے ہیں۔ لعنت اللہ علی الکاذبین۔ رۄب کٔرِن تِمن تہِ ہدایت، رۄب کٔرِن اَسہِ تہِ ہدایت، رۄب دِیِن اَسہِ عمل کرُن توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔